عثمان رضی اللہ تعالیٰ عنہ ساروی کھۄتہٕ زیادٕ ہُمو دۄیو ترٛیٚیو منٛز، دۄیو منٛز۔ عثمان رضی اللہ تعالیٰ عنہ، یِہٕنٛز خلافت چھِ 12 ؤرین چلان، مگر ییٚلہِ یِہُنٛد پلان آو بناونہٕ، یِم آیہِ شہادتس واتناونہٕ، ییٚلہِ سٲزِش آیہِ کرنہٕ، یِم بلوٲنۍ ٲسۍ، ییٚلہِ یِمو قتلٕچ سٲزِش کٔر، یِم آیہِ مدیٖنس اندر، تُل یِمو واریاہ پریشٲنی۔ یِمو یہوٗدو تُج واریاہ پریشٲنی، یِمو خارجو تُج واریاہ پریشٲنی۔ مدیٖنس اندر محاصرٕ کوٚرُکھ سٲرسٕے مدیٖنس، خوف ترٛووُکھ مدیٖنس اندر، بیٖم ترٛووُکھ مدیٖنس اندر، مُسلمانن اندر۔ امہِ پتہٕ آو یرغمال بناونہٕ عثمان رضی اللہ تعالیٰ عنہ پننِسٕے گرس اندر، پننِسٕے حُجرس اندر آیہِ بند کرنہٕ، قید کرنہٕ۔ عثمان رضی اللہ تعالیٰ عنہ، یہِ کُس عثمان رضی اللہ تعالیٰ عنہ، أمِس کیٛاہ فضیلت؟ پانے کوٚرُن بیان، دوٚپُن، بہٕ چھُس سُہ شخص، یعنی اسلام برونٛٹھ تہِ چھَنہٕ تٔمۍ شوٹھن زٕہٕنۍ تہِ ژوٗر کٔرمٕژ، اسلام قبوٗل کرنہٕ برونٛٹھ تہِ چھُنہٕ زٕہٕنۍ تہِ اوسمُت بے حیا۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، عثمان چھُ سُہ شخص، اسلام قبوٗل کرنہٕ برونٛٹھ تہِ چھُنہٕ اوسمُت یہِ غلط کرن وول۔ جاہلیتس اندر، دورِ جاہلیتس اندر تہِ اوس نہٕ گۄناہن اندر مبتلا گژھان۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، یہِ چھُ سُہ زامتُر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ییٚمِس پننہِ زٕ لختِ جگر کرِ پیش نکاحس اندر محمد رسول اللہ۔ اُمہِ کلثوم، اُمہِ رقیہ رضوان اللہ تعالیٰ علیہن، یِم دۄشوے کورِ کرٮ۪کھ یِمن نکاحس اندر پیش۔ یہِ چھُ سُہ عثمان رضی اللہ تعالیٰ عنہ، سارنٕے غزواتن اندر اوس شامل، سارنٕے جنگن اندر اوس شامل، بغٲر اوس نہٕ بدرس اندر شامل کینٛہہ۔ امہِ ساتہٕ اوسُس گرٕ واجنہِ تکلیف، أمِس دیُت اجازت محمد رسول اللہ۔ ییٚلہِ بدر سپدیو، أمِس دیُت اجازت پیغمبر کریم صلی اللہ علیہ وسلم، اے عثمان، کر سا پننہِ گرٕ واجنہِ تیماردٲری اور پننہِ گرٕ واجنہِ تھاو خیال، اور ژےٚ چھِ اجازت دِوان گرس اندر روزنس۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، برونٛٹھ کھٔسِو حض، پٔتمٮ۪ن گژھِ نہٕ دِقت کینٛہہ، کھٔسِو برونٛٹھ۔ ییٚلہِ اجازت دِتِس، مگر ییٚلہِ مالِ غنیمت آو بدرٕ کِس میدانس اندر اور امہِ ساتہٕ تھوو پنُن حصہٕ برابر عثمان رضی اللہ تعالیٰ عنہس محمد رسول اللہ۔ فرمٲیِکھ، یتھ بدرس اندر تہِ چھُ حصہٕ کٔمِس؟ عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ جنگِ تبوکس اندر تھوو برابر حصہٕ علی بن طالب رضی اللہ تعالیٰ عنہس، یعنی تبوکس اندر گوٚو نہٕ شامل علی رضی اللہ تعالیٰ عنہ، تٔمِس تہِ تھوو جنگِ تبوکُک مالِ غنیمت، تمیُک حصہٕ دار تھووُکھ علی رضی اللہ تعالیٰ عنہ۔ یِتھے پٲٹھۍ تھووُکھ بدرس اندر تہِ حصہٕ دار حضرت عثمان رضی اللہ تعالیٰ عنہ۔ تیوٗتاہ اوسُس خۄش گژھان محمد رسول اللہ، ییٚلہِ تہِ کانٛہہ اوس مسلہٕ پیش یِوان، مالٕچ ٲس ضروٗرت آسان، اوٗنٹ ٲسۍ کران صرف، یعنی 100 اوٗنٹ ٲسۍ صرف کران، 200 اوٗنٹ ٲسۍ صرف کران، 300 اوٗنٹ ٲسۍ صرف کران اسلام خٲطرٕ۔ عثمان رضی اللہ تعالیٰ عنہ ییٚلہِ پونٛسن ہٕنٛز ٲس ضروٗرت آسان، اور بے تحاشا اوس دولت خرچاوان عثمان رضی اللہ تعالیٰ عنہ۔ ییٚلہِ آبٕچ ٲس ضروٗرت آسان، یِم مدیٖنس اندر بٔڑۍ کِہرۍ ٲسۍ آسان، تِمن اوس مٔلۍ ہٮ۪وان عثمان رضی اللہ تعالیٰ عنہ، امہِ پتہٕ اوس وقف کران مُسلمانن ہٕنٛدِ خٲطرٕ۔ یہِ چھُ سُہ عثمان، اکہِ ساتہٕ اوٚنُکھ بُلٲیِتھ، دَپٮ۪س، اے عثمان رضی اللہ تعالیٰ عنہ، ژےٚ چھُے بشارت دِوان جنتٕچ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ انداز کیٛاہ اوس؟ دَپٮ۪س، عثمان، گژھ یہِ وۄنۍ خۄش تہِ کر، ژےٚ چھُے نہٕ کٕہٕنۍ پرٛژھنَس، ژےٚ کَری معاف پروردگار۔ اے عثمان، گژھ یہِ خۄش تہِ کر، ژےٚ چھُے معاف کوٚرمُت ربِ کائناتن۔ اللہ اکبر، یہِ ٲس عظمت، یہِ ٲس فضیلت عثمان رضی اللہ تعالیٰ عنہ، 12 ؤرین خلافت چلاون وول مسلمانن۔ یِمو یہودیو، یعنی یِمو خوارجو ییٚلہِ پلان بنوو، گرس اندرٕے کوٚرُکھ بند، قید و بند عثمان رضی اللہ تعالیٰ عنہ، نٮ۪بر دِتُکھ نہٕ نیرُن۔ یہِ چھُ پننہِ گرٕ واجنہِ دپان، اے گرٕ واج، اے اہلیہ، اے میٲنۍ گرٕ واجِنۍ یۄس نائلہ ٲس رضی اللہ تعالیٰ، اتہِ چھا چنہٕ خٲطرٕ تریشہِ دام؟ گرٕ واجِنۍ دپان، نہ، اے میانہِ شریٖکِ حیات، کِہیٖنۍ چھنہٕ تریش۔ اسا وۄنۍ چھُ نیتس پٮ۪ٹھٕے روزٕ تھاوُن عثمان۔ 40 دۄہن چھُ قید و بند گرس اندر عثمان۔ 40 دۄہن چھُ نیتس پٮ۪ٹھٕے روزٕ تھاوُن عثمان۔ اللہ اکبر۔ 40 دۄہن چھُ روزٕ تھاوُن۔ ژےٚ تہٕ مےٚ چھُ ماہِ رمضان مُشکِل گژھان۔ 40 دۄہن چھُ برابر نیتس پٮ۪ٹھٕے روزٕ تھاوُن۔ یُس عثمان مدیٖنس اندر یتھ کیٖرِس مِٹھاس تریش اوس، سُہ اوس یوٗتاہ قۭمتھ گژھِ ہا تتھ کیٖرِس، سُہ اوس مٔلۍ ہٮ۪وان، پتہٕ اوس مُسلمانن دِوان۔ مگر لاسٹس میلیو نہٕ تریشہِ قطرٕ تہِ، صاف شفاف تریشہِ قطرٕ میلیو نہٕ عثمان رضی اللہ تعالیٰ عنہس۔ اور 40 دۄہن اوس تلاوت کران عثمان رضی اللہ تعالیٰ عنہ۔ تریش اوس منگان، منع اوس یِوان کرنہٕ۔ غذا اوس یِوان منگان، منع اوس یِوان کرنہٕ، کِہیٖنۍ اوس نہٕ غذا یِوان دِنہٕ۔ اور یعنی بس اوس غذا آسان، سُہ اوس تلاوتِ قرآن۔ سُہ اوس تلاوتِ قرآن غذا آسان۔ دپان ییٚلہِ شہادتس ووت، امہِ ساتہٕ تہِ اوس، ییٚلہِ چھتہٕ چیٖرِتھ ژایہِ بلوٲنۍ، یہوٗد ژایہِ، خارجی ژایہِ، چھتہٕ چیٖرِتھ ژایہِ أہنٛدِس گرس اندر، دولت خانس اندر، امہِ پتہٕ واتنووُکھ شہادتس۔ امہِ ساتہٕ اوس عثمان رضی اللہ تعالیٰ عنہ اوس قرآن مجیدٕکۍ یعنی مصحف سیٖنس پٮ۪ٹھ۔ کۄس آیت اوسُس؟ کٕم مصحف ٲسِس؟ سورہ بقرہٕکۍ مصحف ٲسِس سیٖنس پٮ۪ٹھ۔ فسيكفيكهم الله وهو السميع العليم۔ اللہ اکبر۔ کٲفی چھُ پروردگار، تُہُنٛد فٲصلہٕ کرن وول، یِمن بدلہٕ ہٮ۪نہٕ وول چھُ، یُس پروردگار سمیع العلیم، بوزن وول چھُ، زانن وول چھُ۔ ذاتِ ذوالجلال حضرت اللہ، تٔمِس صحابی سٕنٛز عظمت کیٛاہ آسہِ، ییٚمِس ٲخری لمحاتن اندر تہِ اوس پننِس جگرس پٮ۪ٹھ، سینہ مبارکس پٮ۪ٹھ، یعنی قرآن۔ رویون نہ قرآن مجید، إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنون يعملون الصالحات أن لهم أجرا عظيما، أجرا كبيرا۔ اللہ تعالیٰ چھُ کران بیان، یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو حض، إن هذا القرآن، یُس یہِ قرآن مجید، يهدي للتي هي أقوم، یِہوٚے چھُ صراط مستقیم ہاوان، یِہوٚے چھُ صراط مستقیم۔ ويبشر المؤمنون، بیٚیہِ دِیِو بشارت مومنن، الذين يعملون الصالحات، یِمو اتھ قرآن مجیدس ایمان اوٚن، اعمال صالحات کٔرِکھ، أن لهم أجرا كبيرا۔ بے شک چھُ یِمن اہلِ ایمانن خٲطرٕ، یِمن دی اجرِ عظیم، یِمن دی بوٚڑ اجر قیامت کہِ دۄہ، یِمو پنُن رشتہٕ جوڑ قرآن مجیدس سۭتۍ۔ اور امہِ کھۄتہٕ کیٛاہ بٔڑ عظمت آسہِ؟ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كونوا قوامين لله، كونوا قوامين لله شهداء بالقسط ولا يجرمنكم شنآن قوم على ألا تعدلوا، اعدلوا هو أقرب للتقوى، واتقوا الله إن الله خبير بما تعملون. وقال النبي صلى الله عليه وسلم: أفضل الصيام بعد رمضان شهر الله المحرم، وأفضل الصلاة بعد الفريضة صلاة الليل، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اهدنا واهد أولادنا. اللهم اهدنا واهد أولادنا. اللهم احفظنا واحفظ إيماننا. اللهم احفظنا واحفظ إسلامنا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. وارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آمُت چھُسَے بہٕ برتل منظوٗر دُعا کرتم۔ آمُت چھُسَے بہٕ برتل منظوٗر کرتم۔ ژےٚ پٮ۪ٹھ مےٚ آش ہر پل منظور دعا کرتم۔ ژےٚ پٮ۪ٹھ مےٚ آش ہر پل رب منظور دعا کرتم۔ غم تہٕ پریشٲنی یِم دُکھ تہٕ دٲدۍ سٲری۔ غم تہٕ پریشٲنی یِم دُکھ تہٕ دٲدۍ سٲری۔ ژلہن دوٗر یِم جھل منظور دعا کرتم۔ ژلہن دوٗر یِم جھل رب منظور دعا کرتم۔ ژےٚ پٮ۪ٹھ مےٚ آش ہر پل منظور دعا کرتم۔ مشکل مےٚ چھِم کۭتیاہ، چھے نہ خبر مولا۔ مشکل مےٚ چھِم کۭتیاہ، چھے نہ خبر مولا۔ یکدم مےٚ گژھِ ہم حل منظور دعا کرتم۔ یکدم مےٚ گژھِ ہم حل منظور دعا کرتم۔ گۄنہن دِتم ژٕ معٲفی، سۄے چھم مےٚ کامیٲبی۔ گۄنہن دِتم ژٕ معٲفی، رۄبہ سۄے چھم مےٚ کامیٲبی۔ وۄتھِ ہم دِلس سیاہ مل، رۄبہ منظور دعا کرتم۔ وۄتھِ ہم دِلس سیاہ مل، منظور دعا کرتم۔ آمُت چھُسے بہٕ برتل، رۄب منظور دعا کرتم۔ ژےٚ پٮ۪ٹھ مےٚ آش ہر پل، منظور دعا کرتم۔ آمین یا رب العالمین۔ کُل تعریف، کُل حمد و ثنا، تہلیلات و تسبیحات و تمجیدات معبود برحقس، مسجود برحقس، یُس سون خالق و مالک، سونُے یوت کیٛاہ ییٚمِس عظمت تہٕ فضیلت چھِ پروردگارس، ییٚمہِ سٕنٛز قۄدرت چھِ، سُہ چھُ رب العالمین پروردگار۔ أمۍ سٕے رۄبس کُن ٲسِن لا تعداد حمد و تعریف۔ سٲنۍ زبان روٗزِن تر اللہ تعالیٰ سٕنٛدٮ۪ن تعریفاتن اندر۔ بیش بہا درود و سلام، درود و رحمت بالعموم تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص ییٚمہِ امت کِس سردار و سربراہ امام کائنات سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو یہِ دین رحمت، یہِ دین مبین پننِس امتس تام امانت ترٛوو، اور سُہ چھُنہٕ دُنیہُک زندگی اندر کٕہٕنۍ تہِ معاملہٕ یُس نہٕ ڈسکس کوٚر، یُس نہٕ وضاحت کوٚر پننہِ زندگی مبارکس اندر ییٚمہِ امت خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ حمد و ثنا تہٕ درود و سلام پتہٕ ماہِ محرم، فضیلت وول رٮ۪تھ، برکت وول رٮ۪تھ، حرمت وول رٮ۪تھ اللہ تعالیٰ ہس نِش۔ اور امِچ فضیلت کٔر بیان اللہ تعالیٰ ہن قرآن مجیدس اندر۔ ییٚمہِ رٮ۪تٕچ فضیلت کٔر بیان پننہِ دہانِ مقدس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ فضیلت، یہِ عظمت، یہِ حرمت کِتھ پٲٹھۍ چھِ ماہِ محرمس، تہِ تہِ کوٚر وضاحت قرآن مجیدن۔ اور تہِ کوٚر وضاحت پیغمبر کریم صلی اللہ علیہ وسلم۔ یِمن ژورن رٮ۪تن اندر یِم ذی الحجہ، ذوالقعدہ، محرم، ماہِ رجب، یِم چھِ حرمت وٲلۍ رٮ۪تھ۔ یِمن اندر فرموو، "فلا تظلموا فیہن انفسکم"۔ اے میانیو بندو، تُہۍ ٲسۍزیو نہٕ یِمن حرمت والٮ۪ن رٮ۪تن اندر پننِس پانس پٮ۪ٹھ ظُلم کران۔ ییٚلہِ زن ظُلم چھُ حرام کوٚرمُت اللہ تعالیٰ ہن، سُہ ماہِ محرم ٲسِن، سُہ ماہِ ذوالحجہ ٲسِن، سُہ ذوالقعدہ ٲسِن، سُہ رجب ٲسِن، سُہ شعبان ٲسِن، سُہ رمضان ٲسِن، سُہ ربیع الاول ٲسِن، ربیع الآخر ٲسِن، سُہ کُس تہِ رٮ۪تھ آسہِ، ییٚلہِ زن ظُلم چھُ حرام کوٚرمُت پننِس ذاتس پٮ۪ٹھ تہِ اللہ تعالیٰ ہن، اور پننٮ۪ن بندن پٮ۪ٹھ تہِ چھُ ظُلم کوٚرمُت حرام ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ أسۍ ٲسۍ پٔتمٮ۪ن کینٛژن جمعن اندر خلیفہ اول ابو بکر صدیق رضی اللہ تعالیٰ عنہ، خلیفہ دوم فاروق اعظم رضی اللہ تعالیٰ عنہ، یِہٕنٛز کینٛہہ سیرت بوٗز اَسہِ یِمن جمعن اندر۔ یُس یہِ 10 محرم چھُ، ییٚلہِ زن فرسٹ محرمسٕے اندر شہادتس ووت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اور یتھ ماہ محرم سی اندر اوس اللہ تعالیٰ سُنٛد یژھُن، یتھ اندر ووت شہادتس نواسے رسول رضوان اللہ تعالیٰ علیہم اجمعین۔ امام حسین تہِ وٲتۍ ییٚتھۍ رٮ۪تس اندر شہادتس۔ مگر ییٚلہِ أسۍ وٕچھو، اَسہِ کوٚر قرآن مجیدن بیان، تُہۍ ٲسۍزیو حق ونان، تُہۍ ٲسۍزیو حق بوزان، تُہۍ ٲسۍزیو حق گاشراوان، تُہۍ ٲسۍزیو حقٕچ شہادت دِوان۔ یتھ ماہ محرمس یۄس فضیلت، سۄ چھِ یوم خلق السماوات والارض۔ سۄ چھِ فضیلت ییٚلہِ یہِ آسمان و زمین کوٚر پٲدٕ ربِ کائناتن، تنے پٮ۪ٹھ تھوو فضیلت ماہ محرمس اللہ تعالیٰ ہن۔ ماہ ذی الحجہس پروردگار۔ امام حسین رضی اللہ تعالیٰ عنہ، یُس سانہِ ایمانُک حصہٕ، یُس سانہِ ایمانٕچ لُبہِ لُباب مقصد، مگر اللہ تعالیٰ سُنٛد یژھُن ییٚتھۍ ماہ محرمس اندر وٲتۍ تِم شہادتس۔ یِہنٛدِ شہادت سۭتۍ بڑے نہٕ فضیلت ماہ محرمس۔ یتھ چھِ پنٕنۍ فضیلت۔ ییٚلہِ أسۍ وٕچھو، ییٚلہِ مدینہ طیبہس اندر تشریف اشرف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ وٕچھِکھ یہود روزٕ تھاوان 10 محرم، ییٚلہِ زن دورِ جاہلیتس اندر تہِ ٲسۍ ماہ محرمس اندر روزٕ تھاوان۔ ییٚلہِ 10 محرم وٕچھ پیغمبر کریم صلی اللہ علیہ وسلم ہو یہود روزٕ تھاوان، امہِ پتہٕ فرمویکھ، اے یہودو، یہِ کیٛاہ وجہ؟ تُہۍ کیٛازِ 10 محرم روزٕ تھاوان؟ یِمو دوٚپ، أسۍ چھِ تھاوان ییٚمہِ غرضہٕ خٲطرٕ، 10 محرم چھُ نجات دیُتمُت بنی اسرائیلس فرعونس نِش پروردگار۔ اور موسیٰ علیہ الصلوۃ والسلامس لٔبن کامیٲبی۔ امہِ پتہٕ شُکرس اندر تھایہِ 10 محرم موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام روزٕ رۄب سٕنٛدِس شُکرس اندر۔ أسۍ تہِ چھِ اوے 10 محرم روزٕ تھاوان۔ مگر وٕچھِو صادق المصدوق پیغمبر صلی اللہ علیہ وسلم، یِمن یہودن کِتھ پٲٹھۍ کوٚر تنبیہ پیغمبر کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، یہودو، أسۍ چھِ تُہنٛدِ کھۄتہٕ زیادٕ حقدار موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ۔ یعنی اَسہِ چھُ زیادٕ محبت، تِہنٛدِ محبتٕکۍ حقدار چھِ زیادٕ أسۍ تُہنٛدِ کھۄتہٕ۔ صحابن کوٚرُکھ بیان، تُہۍ تہِ ٲسۍزیو 10 محرم روزٕ تھاوان، مگر اگر 10 محرم چھِ یہود تھاوان، تُہۍ ٲسۍزیو نہٕ 10 محرمٕے یوت تھاوان، تیٚلہِ ٲسۍزیو تُہۍ تھاوان 9 تہٕ 10 محرم روزٕ، یا ٲسۍزیو 10 تہٕ 11 تھاوان روزٕ۔ مسلمانو، امہِ سۭتۍ گژھِ مخالفت یہودیت، مشابہت گژھِ نہٕ کینٛہہ۔ کیازِ فرمووُکھ، من تشبہ بقوم فہو منہم، یُس کُنہِ قومس سۭتۍ مشابہت کرِ، سُہ وۄتھِ تٔتھۍ قومس سۭتۍ۔ اور یِمن یہودن کٔر مخالفت امہِ ساتہٕ تہِ پیغمبر کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، تُہۍ ٲسۍزیو 9 تہٕ 10 تھاوان، یا ٲسۍزیو 10 تہٕ 11 تھاوان، صرف ون ڈے ٲسۍزیو نہٕ تُہۍ روزٕ تھاوان۔ تُہۍ ٲسۍزیو نہٕ 10 محرمٕے یوت روزٕ تھاوان، تُہۍ ٲسۍزیو مخالفت کران یہودن۔ گوٚو، روزٕ تھاونہٕ سۭتۍ چھِ ماہ محرمس فضیلت، کرٛہنہِ دجہِ گنٛڈنہٕ سۭتۍ نہٕ، کرٛہِنۍ پنداو گنٛڈنہٕ سۭتۍ نہٕ، جنڈٕ کھالنہٕ سۭتۍ نہٕ، ماتم بٲزی کرنہٕ سۭتۍ نہٕ، نوحہ خوٲنی کرنہٕ سۭتۍ نہٕ۔ اگر فضیلت چھِ، اگر بجر چھُ، اگر حرمت چھِ، سۄ چھِ روزٕ تھاونہٕ سۭتۍ ماہِ محرمس کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے کوٚر بیان فرما، افضل الصیام بعد رمضان، بہترین روزٕ چھِ میانہِ اُمتیو بعد رمضان۔ ماہِ رمضان پتہٕ چھُ بہترین روزٕ۔ اگر تُہۍ یژھان چھِو أسۍ تھاوو روزٕ ماہِ رمضان پتہٕ، فرمووُکھ شہر اللہ المحرم، تیٚلہِ چھُ ماہِ محرمس اندر۔ تُہۍ ٲسۍزیو ابتدٲیی دۄہن اندر تھاوان ماہِ محرمس اندر روزٕ، یا ٲسۍزیو 9 تہٕ 10 تھاوان روزٕ، نتہٕ ٲسۍزیو 10 تہٕ 11 تھاوان روزٕ۔ امیُک چھُ تاکید کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، وافضل الصلاة بعد الفریضہ، یعنی فرض نمازو پتہٕ چھو بہترین نماز۔ فرض نمازو پتہٕ چھو افضل نماز، فرمووُکھ صلاة اللیل، سۄ چھو تہجدٕچ نماز۔ سۄ چھو تہجدٕچ نماز کٔرمٕژ بیان محمد رسول اللہ صلی اللہ۔ اگر اکھ مسلمان، اکھ نوجوان، اگر اکھ موج، اکھ ہمشیر، اکھ بزرگ دپان، مےٚ گژھِ قربِ رب گژھُن حٲصِل، مےٚ گژھِ معرفت باللہ حٲصِل گژھٕنۍ، بہٕ گوٚژھُس واریاہ نزدیٖک گژھُن پننِس پروردگارس، تیٚلہِ چھُس بہتریٖن نسخہٕ کوٚرمُت عطا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، افضل الصلاة بعد الفریضہ، نماز فرضو پتہٕ یۄس افضل نماز چھو میانہِ اُمتیو، فرمووُکھ صلاة اللیل، سۄ چھو تہجدٕچ نماز۔ مدینس اندر وٲتِتھ گۄڈٕنیُک خطاب اتھ تہجدس متعلق تہِ کوٚرمُت بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، افشوا السلام واطعموا الطعام۔ مدینس اندر قدمِ مبارک ٹھہرٲیِتھ یُس گۄڈٕنیُک واز پوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، مدینس اندر روزن والیو، افشوا السلام، أسۍ آیو سلامتی ہٮ۪تھ۔ یہِ دیٖن چھُ سلامتی ہُنٛد دیٖن، یہِ چھُ امنُک دیٖن۔ سلام ٲسۍزیو عام کران، یا چھُ معنی سلامتی پھٔہلٲوزیو کائناتس اندر۔ امیُک تاکید چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ واطعموا الطعام، بیٚیہِ ٲسۍزیو غریٖب کھیٛاوناوان، یتیٖم کھیٛاوناوان، مسکیٖن کھیٛاوناوان، لاچار کھیٛاوناوان، کمزورن ہٕنٛدۍ ٲسۍزیو بنان مددگار، یِمن ٲسۍزیو معاون مددگار بنان۔ امیُک تہِ چھُ تاکید کران مدینس اندر روٗزِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وصلوا ارحامکم، ترٛیٚیِم فرمووُکھ، بیٚیہِ ٲسۍزیو صلہ رحمی کران، پنُن رشتہٕ ٲسۍزیو مضبوٗط کران، یُتھ نہٕ رشتہٕ ٲسِو منقطع کران، یُتھ نہٕ قطع تعلقی کٔرِو رشتس سۭتۍ، رشتہٕ ٲسۍزیو دۄہ کھۄتہٕ دۄہ مضبوٗط بناوان۔ اکھ گوٚو رۄبہٕ سُنٛد رشتہٕ، بیٛاکھ گوٚو رشتہٕ دٲری، پننٮ۪ن اقاربن ہٕنٛدۍ رشتہٕ۔ پۄپھہِ ہُنٛد رشتہٕ آسہِ، ماسہِ ہُنٛد رشتہٕ آسہِ، مامہٕ سُنٛد رشتہٕ آسہِ، پِترٕ سُنٛد رشتہٕ آسہِ، قریبی رشتہٕ، یِم ٲسۍزیو مضبوٗط بناوان۔ اگر رشتس سۭتۍ ٲسِو بیٛاکھ رشتہٕ جوڑان، امیُک تہِ چھو فضیلت، امیُک تہِ چھُو تاکید کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژوٗرِم فرمووُکھ، وصلوا ارحامکم، بیٚیہِ ٲسۍزیو راتھ کیُتھ نماز پران، ییٚلہِ اکثر چھِ آسان خوابِ غفلتس اندر، ییٚلہِ اکثر چھِ آسان آرام ترٛٲوِتھ، ییٚلہِ اکثر شۄنٛگِتھ چھِ آسان، اَمی ساتہٕ ؤتھۍزیو، ٲسۍزیو نماز پران۔ یہِ نماز چھو واریاہ پسند، یہِ نماز چھو واریاہ ٹٲٹھ در دربارِ حضرت اللہ۔ جل ذکرہ جل شانہ۔ اگر ماہِ محرمس فضیلت، اگر ماہِ محرمس حرمت، سُہ چھُ یوم خلق السماوات والارض، یہِ چھُ آسمان زمین پٲدٕ کرنہٕ پٮ۪ٹھے تھٲومٕژ امِچ فضیلت ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ مگر اسہِ چھِ تاکید سورہ مائدہس اندر اور رب کائنات کرن بیان، معروف چھُ، سون ایمان چھُ، واقعہ کربلا چھُ حق۔ سون ایمان چھُ، یِم تتھ اندر ظلم چھِ کران، تِمن ہیٚیہِ بدلہٕ پروردگار۔ یِمو نواسے رسولن سۭتۍ زیادتی کٔر، تِمن ہیٚیہِ بدلہٕ رب کائنات۔ اور أسۍ چھِ اتھ پٮ۪ٹھ ایمان تھاوان، واقعہ کربلا چھُ برحق، یہِ چھُ معروف بنیومُت۔ مگر ییٚلہِ أسۍ وٕچھو واریاہ تِم روایات، یِم من گھڑت روایات چھِ اتھ اندر یِوان دٲخل کرنہٕ، موضوع روایات چھِ اتھ اندر یِوان دٲخل کرنہٕ، بڑھ کر یِوان پیش کرنہٕ واقعہ کربلا۔ اتھ اندر چھُ پٔتۍ کِنۍ اغراض و مقاصد کینٛژن افرادن۔ اتھ اندر چھُ غرض، سُہ گژھِ پھٔہلُن دُنیاہس اندر، سۄ دعوت گژھِ پھٔہلٕنۍ دُنیاہس اندر۔ مگر ییٚلہِ وٕچھو اہل سنت والجماعتن کیٛاہ چھُ تاکید قرآن مجید کران، اسہِ کیٛاہ چھِ تعلیٖم اسلافن ہٕنٛز، اسہِ کیٛاہ چھِ تربیت سلفن ہٕنٛز، اسہِ کیٛاہ چھُ تاکید صحابن نِش، اسہِ کیٛاہ چھُ بالخصوص تاکید کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مقدس کران بیان، یا ایھا الذین آمنوا، اے با ایمانو۔ با ایمان کم ٲسۍ؟ اصحاب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِم صحابن ہُنٛد طریقہ کار اپناین، تِم چھِ با ایمان قیامتس تام۔ یِم صحابن ہٕنٛدِس نقشس پٮ۪ٹھ پکن، تِم چھِ با ایمان، تِم چھِ اہل ایمان۔ بالخصوص ٲسۍ امہِ ساتہٕ مخاطبین یِم ٲسۍ، تِم ٲسۍ اصحاب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا ایھا الذین آمنوا کونوا قوامین للہ شہداء بالقسط۔ اے با ایمانو، تُہۍ بٔنِو مضبوٗطی سان، یعنی تُہۍ بٔنِو مضبوٗطی سان انصاف کران کران دِیِو تُہۍ شہادت اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ مضبوٗطی سان دِیِو شہادت اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ ولا یجرمنکم شنآن قوم، یُتھ نہٕ تۄہہِ یہِ باسہِ، یُتھ نہٕ تۄہہِ کُنہِ قومس سۭتۍ آسِوٕ تضاد اور امہِ پتہٕ دِیِو غلط شہادت، یُتھ نہٕ کُنہِ قومس سۭتۍ آسِوٕ حسد و بغض، یُتھ نہٕ کُنہِ قومس سۭتۍ آسِوٕ عداوت، امہِ پتہٕ دِیِو غلط شہادت تِمن متعلق، بلکہِ ٲسۍزیو حقٕچ شہادت دِوان۔ بیٚیِس آیتس اندر ووٚن ربِ کائناتن، اگر پننہِ پانہٕ خٲطرٕ پیٚوٕ تۄہہِ، یعنی پننِس پانس گژھِوٕ نقصان، مگر دِزیو حقٕچ شہادت۔ مٲلِس ماجہِ واتہِ نقصان، مگر دِزیو حقٕچ شہادت۔ عزیز و اقاربن واتہِ نقصان، مگر دِزیو حقٕچ شہادت۔ ییٚلہِ تُہۍ حقس پٮ۪ٹھ ٲسِو، رب چھُو کران بیان، تیٚلہِ کیٛاہ چھُو رب ونان؟ علی الا تعدلوا۔ خبردار۔ رب کائنات چھُ ونان، خبردار، الا تعدلوا، تُہۍ دِزیو عدل و انصافٕچ گوٲہی، تُہۍ دِزیو عدل و انصافٕچ گوٲہی۔ اعدلوا هو اقرب، یِہوٚے عدل کرُن چھُ واریاہ نزدیٖک۔ عدل انصاف کائناتس اندر کرُن، یہِ چھُ واریاہ نزدیٖک للتقوی، تقواہس قریب گٔژھِتھ۔ تُہۍ گژھِوٕ رۄبہٕ سُنٛد خوف طٲری، تُہۍ گژھِ آسُن رۄبہٕ سُنٛد بیٖم طٲری، مگر تُہۍ بٔنِو اللہ تعالیٰ ہس قریب۔ کمہِ سۭتۍ؟ حقٕچ شہادت دِنہٕ سۭتۍ، یعنی عدل و انصاف کرنہٕ سۭتۍ۔ اقرب للتقوی، یہِ چھُ تقواہس نزدیٖک۔ واتقوا اللہ، بیٚیہِ چھُ رۄب دپان، کھوٗژِو پننِس پروردگارس، ہر صورتس اندر کھوٗژِو رۄبِ کائناتس۔ ان اللہ خبیر بما تعملون، بے شک پروردگار چھُ خبر تھاوان تِمن سارنٕے چیٖزن ہُنٛد، یہِ تُہۍ پننہِ زندگی اندر چھِو انان انجام، یہِ تُہۍ کران، امہِ نِش چھُنہٕ غافل پروردگار۔ یہِ تُہۍ کران، یہِ تُہۍ کٔرِو، امہِ نِش چھُنہٕ غافل پروردگار۔ تہِ سورُے چھُ زانان، تٔمِس پرٛٮ۪تھ کُنہِ چیٖزٕچ چھُ خبر تھاوان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ گوٚو اہل سنت والجماعت، تِم زانن ماہِ محرم تِتھے پٲٹھۍ، یِتھ پٲٹھۍ امیُک تاکید کوٚر قرآن مجیدن۔ تِم ونن امِچ فضیلت تِتھے پٲٹھۍ، یِتھ پٲٹھۍ تاکید کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ اَسہِ یہِ ماہِ محرم، ییٚلہِ اَسہِ واقعہ کربلا چھُ بوزُن، تیٚلہِ چھُ اَسہِ واریاہ پتھ گژھُن، تیٚلہِ چھُ اَسہِ اگرس پٮ۪ٹھ گژھُن۔ ییٚلہِ أسۍ وٕچھو ماہِ محرم پتہٕ، ییٚلہِ أسۍ تتھ دورس اندر تہِ اوس ماہِ محرم، پیغمبر کریم صلی اللہ علیہ وسلم ہٕنٛدِس دورس اندر، 50 ؤری پتہٕ چھُ، 50 ؤری چھِ آسان گٔمٕتۍ انتقال کٔرمٕتِس دُنیا اندر پیغمبر کریم صلی اللہ علیہ وسلم۔ ادٕ چھُ واقعہ کربلا سپدان 61 ہجری اندر۔ 61 ہجری اندر چھُ واقعہ کربلا سپدان۔ اوٚتتھ تام چھِ آسان 50 ؤری گٔمٕتۍ دُنیا منٛز تشریف نِمتِس باب صٲب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ آسان یعنی 50 ؤری گٔمٕتۍ دُنیا منٛز تشریف نِمتِس۔ ییٚلہِ أسۍ وٕچھو کربلا، امِچ وضاحت چھنہٕ قرآن مجیدس اندر۔ امیُک تذکر چھُنہٕ کران قرآن مجید، نہ چھُ حدیثن اندر فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ چھِ تواریخ، مضبوط تواریخ۔ واقعہ کربلہٕچ چھِ مضبوط تواریخ۔ مگر ییٚلہِ أسۍ وٕچھو، سون عقیدٕ چھُ، سلفن ہُنٛد طریٖقہٕ چھُ، یۄس تہِ تواریخ آسہِ، سۄ چھِ قرآن حدیث کِس عدالتس اندر، امہِ کِس سانچس اندر ترٛاوٕنۍ۔ تواریخ گژھِ نہٕ خٲلی تواریخٕے یوت ونٕنۍ۔ اور تواریخ گژھِ رلاوٕنۍ، یہِ چھا رلان قرآن مقدسس سۭتۍ، یہِ تواریخ چھا رلان احادیث رسول صلی اللہ علیہ وسلم سۭتۍ۔ توے ییٚلہِ یہِ تواریخ چھِ، اوے چھُ واقعہ کربلاہس اندر واریاہ تِم من گھڑت روایات ترٛاومٕژ، ییٚمہِ سۭتۍ أکِس چیٖزس چھُ پوچھر لگان۔ تِم چھِ تتھ پننِس چیٖزس پوچھر دِوان۔ یۄس جماعت یہِ واویلا کرنہٕ اَمِکۍ قٲیِل چھِ، نواخوانی کرنٕکۍ قٲیِل چھِ، تِم چھِ پننِس اعتقادس پوچھر دِوان تِمو چیٖزو سۭتۍ، تِمو من گھڑت روایاتو سۭتۍ۔ یہِ چھُ دستوٗر روٗدمُت۔ صبٲحیت، یہودیت، یِم بلوانیت چھِ، یِمو یہودیو چھُ قتل کوٚرمُت، شہادتس واتنومُت حضرت زکریا علیہ الصلوۃ والسلام، یُس آرٕ سۭتۍ آو چیٖرنہٕ، ییٚمِس جسمِ اطہرس آو آرٕ سۭتۍ ٹکھ ترٛاونہٕ، اور سٲزش ٲس یہودیتٕچ۔ سٲزش ٲس یہودیتٕچ، عباسیت، یہِ چھِ اَتی۔ یِموٕے چھُ شہیٖد کوٚرمُت یحییٰ علیہ الصلوۃ والسلام۔ اور یِمو کوٚر پلان شہادتس واتناونُک عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ اور یِموٕے یہوٗدیو واتنو واریاہ تکلیف صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو یہوٗدیو ترٛوو زہر تہِ سِنِس اندر۔ ماز پھٔلِس آو زہر ترٛاونہٕ، کھٮ۪ن چٮ۪ن کِس چیٖزس آو زہر ترٛاونہٕ، اور ییٚلہِ یہِ پیش آو کرنہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم، یہوٗدیو ییٚلہِ پیش کوٚر، مگر اللہ تعالیٰ سٕنٛدِ طرفہٕ معجزٕ، یہِ ماز پھوٚل چھُ کتھ کران، رۄبن دیُت حُکم ماز پھٔلِس، ماز پھوٚل چھُ گوٲہی دِوان، محض کٔرِو مےٚ تناوُل، مےٚ سۭتۍ چھُ زہر آمُت رلاونہٕ یا رسول اللہ صلی اللہ۔ ییٚتہِ کنہِ پھلیو تہِ کتھ کرِ، ییٚتہِ کنہِ پھلیو تہِ سلام کرِ، تتہِ کیٛاہ اوس تعجب؟ ماز پھوٚل کرِ نہٕ کتھ، ماز پھوٚل چھُ گوٲہی دِوان، یتھ چھُ یہوٗدو زہر ترٛوومُت، اور تُہۍ مہ حظ کٔرِو مےٚ تناوُل یا رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ کہ یہِ اوس دہنہِ مقدسس اندر تہِ ترٛوومُت پیغمبر کریم صلی اللہ علیہ وسلم۔ یہِ چال، یہِ ٲس پکان برابر، یِہوٚے چال فاروق اعظم سٕنٛدِ شہادتٕچ، یِہوٚے چال عثمان رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادتٕچ، یِہوٚے چال، یِہوٚے منصوبہٕ علی رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادتٕچ، یِہوٚے ووت برابر کربلہٕ کِس میدانس تام۔ یہِ ٲس یہوٗدیتٕچ چال، یہِ ٲس یہوٗدیتٕچ کوٗشش۔ اور ییٚلہِ أسۍ وٕچھو واقعہ کربلا، گۄڈٕ چھُ ییٚلہِ واقعہ کربلا وٕچھو، تیٚلہِ چھُ اَمیُک بیک گراوُنٛڈ وٕچھُن، تیٚلہِ چھُ پتھ گژھُن۔ 11 ہجریس اندر کوٚر انتقال محمد رسول اللہ صلی اللہ علیہ وسلم، 11 ہجریس اندر۔ اور پانہٕ کٔرِکھ أتھۍ 11 ہجری برونٛٹھ برونٛٹھٕے کٔرِکھ منتخب پننہِ زندگی مبارکہسٕے اندر خلیفہ اول حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِم کٔرۍ خلیفہ مقرر جناب محمد رسول اللہ صلی اللہ، یِمن اوس نہٕ بیٚیہِ کانٛہہ مقرر کرن وول۔ یِم کٔرۍ بذات خود پانے مقرر خلیفہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ روٗد یِہنٛز خلافت 2 ؤری تہٕ 3 رٮ۪تھ روٗد یِہنٛز خلافت۔ 2 ؤرین تہٕ 3 رٮ۪تن کوٚر خلافت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اور امہِ پتہٕ آیہِ مقرر کرنہٕ خلیفہ ثانی حضرت امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یِم آیہِ مقرر کرنہٕ خلیفہ۔ ییٚلہِ انتقال کوٚر ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اور امہِ پتہٕ کٔر 10 ؤرین خلافت کٕمو؟ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ 10 ؤرین چھِ چلان یِہنٛز خلافت۔ اور تہِ بوٗزوٕ تۄہہِ یِہنٛز شہادت کِتھ پٲٹھۍ گٔے۔ ابو لؤلؤ فیروز، یِمو یہِ شہادتس واتنوو، 27 ماہِ ذی الحجہس اندر آو حملہٕ کرنہٕ، 1 محرمس اندر کوٚر انتقال، یعنی شہادتس ووت امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِمو کوٚر 10 ؤرین خلافت۔ اور فاروق اعظمن یِموٕے بنٲو اکھ شورا، مجلس شورا، شٮ۪ن نفرن ہُنٛد، یِم عشرۂ مبشرہن اندر چھِ۔ کما حقہ تھاوو تاریخ یاد۔ یِم عشرۂ مبشرہن اندر چھِ شےٚ نفر، یِمن اندر چھُ عثمان رضی اللہ تعالیٰ عنہ، علی ابن طالب رضی اللہ تعالیٰ عنہ، طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ، زبیر بن عوام رضی اللہ تعالیٰ عنہ، عبد الرحمن بن عوف رضی اللہ تعالیٰ عنہ، سعد بن وقاص رضی اللہ، رضوان اللہ تعالیٰ علیہم اجمعین۔ یُس سعد بن وقاص مام تہِ اوس پیغمبر کریم صلی اللہ علیہ وسلم ہن، یِم آیہِ مجلس شورا بناونہٕ۔ اتھ اندر اوس پِتُر برادر تہِ فاروق اعظم، سُہ اوٚنُکھ نہٕ کینٛہہ، سُہ تہِ اوس عشرۂ مبشرہن۔ مگر یِم شےٚ نفر، یِمو شیٚیو منٛزٕ نیوٗ پنٕنۍ کٲشِر پٲٹھۍ فارم واپس ژورو، اتہِ روٗدۍ زٕ۔ اور امہِ پتہٕ آیہِ منتخب کرنہٕ، باتفاق راے کٔرۍ لوٗکو، مسلمانو منتخب حضرت عثمان رضی اللہ تعالیٰ عنہ، عثمان غنی رضی اللہ تعالیٰ، یِم آیہِ منتخب کرنہٕ خلیفہ، ترٛیٚیِم خلیفہ۔ ترٛیٚیِم خلیفہ آیہِ مقرر کرنہٕ عثمان رضی اللہ تعالیٰ عنہ۔ اللہ اکبر، اللہ اکبر۔ عثمان رضی اللہ تعالیٰ عنہ آیہِ، یِمو کٔر 12 ؤرین خلافت۔ عثمان رضی اللہ تعالیٰ عنہ ساروی کھۄتہٕ زیادٕ ہُمو دۄیو ترٛیٚیو منٛز، دۄیو منٛز۔ عثمان رضی اللہ تعالیٰ عنہ، یِہٕنٛز خلافت چھِ 12 ؤرین چلان، مگر ییٚلہِ یِہُنٛد پلان آو بناونہٕ، یِم آیہِ شہادتس واتناونہٕ۔ ییٚلہِ سٲزِش آیہِ کرنہٕ، یِم بلوٲنۍ ٲسۍ، ییٚلہِ یِمو قتلٕچ سٲزِش کٔر، یِم آیہِ مدیٖنس اندر، تُل یِمو واریاہ پریشٲنی۔ یِمو یہوٗدو تُج واریاہ پریشٲنی، یِمو خارجو تُج واریاہ پریشٲنی۔ مدیٖنس اندر محاصرٕ کوٚرُکھ سٲرسٕے مدیٖنس، خوف ترٛووُکھ مدیٖنس اندر، بیٖم ترٛووُکھ مدیٖنس اندر، مسلمانن اندر۔ امہِ پتہٕ آو یرغمال بناونہٕ عثمان رضی اللہ تعالیٰ عنہ پننِسٕے گرس اندر، پننِسٕے حجرس اندر آیہِ بند کرنہٕ، قید کرنہٕ۔ عثمان رضی اللہ تعالیٰ عنہ، یہِ کُس عثمان رضی اللہ تعالیٰ عنہ، أمِس کیٛاہ فضیلت؟ پانے کوٚرُن بیان، دوٚپُن، بہٕ چھُس سُہ شخص، یعنی اسلام برونٛٹھ تہِ چھَنہٕ تٔمۍ شوٹھن زٕہٕنۍ تہِ ژوٗر کٔرمٕژ، اسلام قبول کرنہٕ برونٛٹھ تہِ چھُنہٕ زٕہٕنۍ تہِ اوسمُت بے حیا۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، عثمان چھُ سُہ شخص، اسلام قبول کرنہٕ برونٛٹھ تہِ چھُنہٕ اوسمُت یہِ غلط کرن وول۔ جاہلیتس اندر، دورِ جاہلیتس اندر تہِ اوس نہٕ گۄناہن اندر مبتلا گژھان۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، یہِ چھُ سُہ زامتُر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ییٚمِس پننہِ زٕ لختِ جگر کرِ پیش نکاحس اندر محمد رسول اللہ۔ اُمہِ کلثوم، اُمہِ رقیہ رضوان اللہ تعالیٰ علیہن، یِم دۄشوے کورِ کرٮ۪کھ یِمن نکاحس اندر پیش۔ یہِ چھُ سُہ عثمان رضی اللہ تعالیٰ عنہ، سارنٕے غزواتن اندر اوس شامل، سارنٕے جنگن اندر اوس شامل، بغٲر اوس نہٕ بدرس اندر شامل کینٛہہ۔ امہِ ساتہٕ اوسُس گرٕ واجنہِ تکلیف، أمِس دیُت اجازت محمد رسول اللہ۔ ییٚلہِ بدر سپدیو، أمِس دیُت اجازت پیغمبر کریم صلی اللہ علیہ، اے عثمان، کر سا پننہِ گرٕ واجنہِ تیمادٲری اور پننہِ گرٕ واجنہِ تھاو خیال، اور ژےٚ چھِ اجازت دِوان گرس اندر روزنس۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، برونٛٹھ کھٔسِو حظ، پٔتمٮ۪ن گژھِ نہٕ دِقت کینٛہہ، کھٔسِو برونٛٹھ۔ ییٚلہِ اجازت دِتِس، مگر ییٚلہِ مالِ غنیمت آو بدرٕ کِس میدانس اندر اور امہِ ساتہٕ تھوو پنُن حصہٕ برابر عثمان رضی اللہ تعالیٰ عنہس محمد رسول اللہ۔ فرمٲیِکھ، یتھ بدرس اندر تہِ چھِ حصہٕ کٔمِس؟ عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ جنگِ تبوکس اندر تھوو برابر حصہٕ علی بن طالب رضی اللہ تعالیٰ عنہس، یعنی تبوکس اندر گوٚو نہٕ شامل علی رضی اللہ تعالیٰ عنہ، تٔمِس تہِ تھوو جنگِ تبوکُک مالِ غنیمت، تمیُک حصہٕ دار تھووُکھ علی رضی اللہ تعالیٰ عنہ۔ یِتھے پٲٹھۍ تھووُکھ بدرس اندر تہِ حصہٕ دار حضرت عثمان رضی اللہ تعالیٰ عنہ۔ تیوٗتاہ اوسُس خۄش گژھان محمد رسول اللہ، ییٚلہِ تہِ کانٛہہ اوس مسلہٕ پیش یِوان، مالٕچ ٲس ضروٗرت آسان، اوٗنٹ ٲسۍ کران صرف، یعنی 100 اوٗنٹ ٲسۍ ٲسۍ صرف کران، 200 اوٗنٹ ٲسۍ صرف کران، 300 اوٗنٹ ٲسۍ صرف کران اسلام خٲطرٕ۔ عثمان رضی اللہ تعالیٰ عنہ ییٚلہِ پونٛسن ہٕنٛز ٲس ضروٗرت آسان، اور بے تحاشا اوس دولت خرچاوان عثمان رضی اللہ تعالیٰ عنہ۔ ییٚلہِ آبٕچ ٲس ضروٗرت آسان، یِم مدیٖنس اندر بٔڑۍ کِہرۍ ٲسۍ آسان، تِمن اوس مٔلۍ ہٮ۪وان عثمان رضی اللہ تعالیٰ عنہ، امہِ پتہٕ اوس وقف کران مسلمانن ہٕنٛدِ خٲطرٕ۔ یہِ چھُ سُہ عثمان، اکہِ ساتہٕ اوٚنُکھ بُلٲیِتھ، دپیس، اے عثمان رضی اللہ تعالیٰ عنہ، ژےٚ چھُے بشارت دِوان جنتٕچ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ انداز کیٛاہ ووٚنُس؟ دوٚپُس، عثمان، گژھ یہِ وۄنۍ خۄش یہِ تہِ کر، ژےٚ چھُے نہٕ کٕہٕنۍ پرٛژھنَس، ژےٚ کری معاف پروردگار۔ اے عثمان، گژھ یہِ خۄش یہِ تہِ کر، ژےٚ چھُے معاف کوٚرمُت ربِ کائنات۔ اللہ اکبر، یہِ ٲس عظمت، یہِ ٲس فضیلت۔ عثمان رضی اللہ تعالیٰ عنہ، 12 ؤرین خلافت چلاون وول مسلمانن، یِمو یہودیو، یعنی یِمو خوارجو ییٚلہِ پلان بنوو، گرس اندرٕے کوٚرُکھ بند، قید و بند عثمان رضی اللہ تعالیٰ عنہ، نٮ۪بر دِتُکھ نہٕ نیرُن۔ یہِ چھُ پننہِ گرٕ واجنہِ دپان، اے گرٕ واج، اے اہلیہ، اے میٲنۍ گرٕ واجِنۍ، یۄس نائلہ ٲس رضی اللہ تعالیٰ عنہ، اتہِ چھا چنہٕ خٲطرٕ تریشہِ دام؟ گرٕ واجِنۍ دپان، نہ، اے میانہِ شریٖکِ حیات، کِہیٖنۍ چھنہٕ تریش۔ اسا وۄنۍ چھُ نیتس پٮ۪ٹھٕے روزٕ تھاوُن عثمان۔ 40 دۄہن چھُ قید و بند گرس اندر عثمان، 40 دۄہن چھُ نیتس پٮ۪ٹھٕے روزٕ تھاوُن عثمان۔ اللہ اکبر۔ 40 دۄہن چھُ روزٕ تھاوُن۔ ژےٚ تہٕ مےٚ چھُ ماہِ رمضان مُشکِل گژھان۔ 40 دۄہن چھُ برابر نیتس پٮ۪ٹھٕے روزٕ تھاوُن۔ یُس عثمان مدیٖنس اندر یتھ کیٖرِس مِٹھاس تریش اوس، سُہ اوس یوٗتاہ قۭمتھ گژھِ ہا تتھ کیٖرِس، سُہ اوس مٔلۍ ہٮ۪وان، پتہٕ اوس مُسلمانن دِوان۔ مگر لاسٹس میلیو نہٕ تریشہِ قطرٕ تہِ، صاف شفاف تریشہِ قطرٕ میلیو نہٕ عثمان رضی اللہ تعالیٰ عنہس۔ اور 40 دۄہن اوس تلاوت کران عثمان رضی اللہ تعالیٰ عنہ۔ تریش اوس منگان، منع اوس یِوان کرنہٕ، غذا اوس یِوان منگان، منع اوس یِوان کرنہٕ، کِہیٖنۍ اوس نہٕ غذا یِوان دِنہٕ۔ اور یعنی بس اوس غذا آسان، سُہ اوس تلاوتِ قرآن، سُہ اوس تلاوتِ قرآن غذا آسان۔ دپان ییٚلہِ شہادتس ووت، امہِ ساتہٕ تہِ اوس، ییٚلہِ چھتہٕ چیٖرِتھ ژایہِ بلوٲنۍ، یہود ژایہِ، خارجی ژایہِ، چھتہٕ چیٖرِتھ ژایہِ أہنٛدِس گرس اندر، دولت خانس اندر، امہِ پتہٕ واتنووُکھ شہادتس۔ امہِ ساتہٕ اوس عثمان رضی اللہ تعالیٰ عنہس قرآن مجیدٕکۍ یعنی مصحف سیٖنس پٮ۪ٹھ۔ کۄس آیت اوسُس؟ کٕم مصحف ٲسِس؟ سورہ بقرہٕکۍ مصحف ٲسِس سیٖنس پٮ۪ٹھ۔ فسيكفيكهم الله وهو السميع العليم۔ اللہ اکبر۔ کٲفی چھُ پروردگار، تُہُنٛد فٲصلہٕ کرن وول، یِمن بدلہٕ ہٮ۪نہٕ وول چھُ، یُس پروردگار سمیع العلیم، بوزن وول چھُ، زانن وول چھُ۔ ذاتِ ذوالجلال حضرت اللہ، تٔمِس صحابی سٕنٛز عظمت کیٛاہ آسہِ، ییٚمِس ٲخری لمحاتن اندر تہِ اوس پننِس جگرس پٮ۪ٹھ، سینہ مبارکس پٮ۪ٹھ، یعنی قرآن۔ رویون نہٕ قرآن مجید، إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنون يعملون الصالحات أن لهم أجرا عظيما، أجرا كبيرا۔ اللہ تعالیٰ چھُ کران بیان، یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو حض، إن هذا القرآن، یُس یہِ قرآن مجید، يهدي للتي هي أقوم، یِہوٚے چھُ صراط مستقیم ہاوان، یِہوٚے چھُ صراط مستقیم۔ ويبشر المؤمنون، بیٚیہِ دِیِو بشارت مومنن، الذين يعملون الصالحات، یِمو اتھ قرآن مجیدس ایمان اوٚن، اعمال صالحات کرِ، أن لهم أجرا كبيرا۔ بے شک چھُ یِمن اہل ایمانن خٲطرٕ، یِمن دی اجر عظیم، یِمن دی بوٚڑ اجر قیامت کہِ دۄہ، یِمو پنُن رشتہٕ جوڑ قرآن مجیدس سۭتۍ۔ اور امہِ کھۄتہٕ کیٛاہ بٔڑ عظمت آسہِ عثمان رضی اللہ تعالیٰ عنہس؟ اکھ آسس زٕ کورِ حوالہٕ کرِمژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ ٲسٕس جنتٕچ بشارت دِژمٕژ، یہِ اوس بہیارِ بہشتن اندر۔ اور بیٚیہِ ییٚمہِ ساتہٕ شہادتس ووت، امہِ ساتہٕ اوسُس سیٖنس پٮ۪ٹھ قرآن مجید۔ 40 دۄہن اوس قرآن مجیدٕچ تلاوت کران حضرت عثمان رضی اللہ تعالیٰ عنہ۔ مگر چھا کُنہِ جایہِ ثٲبت واویلا کوٚر عثمان سٕنٛدِ شہادتس پٮ۪ٹھ؟ اہل سنت والجماعت چھا جنڈٕ کھالان عثمان سٕنٛدِ شہادتس پٮ۪ٹھ؟ اہل سنت والجماعتن ہُنٛد چھا یہِ اعتقاد، أسۍ گنڈو کرٛہنہِ دجہِ، ہے عثمان رضی اللہ تعالیٰ عنہ بے دردی سان آیہِ 40 دۄہن قید بند کرنہٕ، امہِ پتہٕ آیہِ شہادتس واتناونہٕ۔ برتھ ڈے بناونُک، زا دۄہ، مرنُک دۄہ، نیرنُک دۄہ، یہِ چھُنہٕ اسلامن ووٚنمُت۔ أسۍ کیٛازِ چھِ مرعوب گژھان کٲنٛسہِ؟ أسۍ کیٛازِ چھِ کٲنٛسہِ آوازِ پٮ۪ٹھ مرعوب گژھان؟ أسۍ کیٛازِ چھِ صحابن ہٕنٛدِس، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، ییٚلہِ صحابن متعلق چھِ یِوان نُکتہٕ چیٖنی کرنہٕ، أسۍ کیٛازِ چھِ تِمن نزدیٖک گژھان؟ سون ایمان کیٛازِ چھُ، سٲنِس ایمانس کیٛازِ چھُنہٕ غٲرت؟ ییٚلہِ یِمن صحابن متعلق عثمان رضی اللہ تعالیٰ عنہ، ییٚلہِ عثمان رضی اللہ تعالیٰ عنہ سٕنٛز خبر وٲژ کٔمِس؟ حضرت علی کرم اللہ تعالیٰ۔ ییٚلہِ یِمو بوٗز، محاصرٕ گوٚو کٔمِس؟ عثمان رضی اللہ تعالیٰ عنہس۔ تِم آیہِ بنٛد کرنہٕ پننِس دولت خانس اندر۔ دۄشوے چھُ سوزان، دۄشوٕنی بارنٮ۪ن چھُ سوزان کُس؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ اکھ چھُ سوزان امام حسن رضی اللہ تعالیٰ، بیٚیہِ چھُ سوزان امام حسین رضی اللہ تعالیٰ۔ دۄشوٕنی بارنٮ۪ن چھُ سوزان، نیٖرِو سا، دفاع کٔرِو کٔمِس؟ عثمان رضی اللہ تعالیٰ۔ دروازس پٮ۪ٹھ روٗزِو، یِمن بلوانین مہٕ دِیِو اندر اژنہٕ، دُشمنن مہٕ دِیِو اندر اژنہٕ۔ عثمان رضی اللہ تعالیٰ عنہس گژھِ نہٕ تکلیف واتُن۔ یہِ کُس چھُ ونان؟ پننٮ۪ن نیٚچوٮ۪ن چھُ ونان حضرت علی کرم اللہ تعالیٰ وجہ۔ کوٗتاہ اوس گہرٕ تعلق، کوٗتاہ اوس گہرٕ محبت یِمن خلیفن، خلیفہ مسلمینن۔ دپان، مگر ییٚلہِ شہادتس ووت عثمان رضی اللہ تعالیٰ، ییٚلہِ یِم بارٕنۍ زٕ آیہِ پچھتاوان پچھتاوان، پچھتاوان پچھتاوان ییٚلہِ آیہِ، تھپیڑ چھُ لایان امام حسن رضی اللہ تعالیٰ عنہس مول، خلیفہ، ژوٗرِم خلیفہ مسلمانن ہُنٛد، علی رضی اللہ تعالیٰ عنہ چھُ تھپیڑ لایان نیٚچوِس، سیٖنس چھُ ٹاس لایان امام حسینس، دپان چھُس، تۄہہِ کیازِ ہووُ نہٕ بہادری؟ تُہنٛزِ موجودگی اندر آو شہادتس واتناونہٕ حضرت عثمان رضی اللہ تعالیٰ عنہ۔ تُہنٛزِ موجودگی اندر تۄہہِ کیازِ کوٚروٕ نہٕ دفاع؟ یعنی حضرت عثمان رضی اللہ تعالیٰ عنہ، یہِ اوس یِمن گہرٕ تعلق۔ مگر ییٚلہِ یُس امیر، وۄنۍ ییٚلہِ خلافت آیہِ، کٔمۍ سٕنٛز خلافت؟ ییٚلہِ شہادتس ووت عثمان رضی اللہ تعالیٰ عنہ، یِموٕے کوفہٕ کیو مسلمانو، یِموٕے بنوو امہِ ساتہٕ وۄنۍ خوارجوٕے بنوو خلیفہٕ حضرت علی رضی اللہ تعالیٰ عنہ۔ یِمن اندر ٲسۍ خوارج۔ کیازِ علی رضی اللہ تعالیٰ عنہ سٕنٛدِسٕے دورس اندر گوٚو فتنہٕ فساد زیادٕ برپا، دھوکہٕ بٲزی رلاونہٕ آیہِ، جنگ آو کرنہٕ، مگر وجہ بنیو اتھ اندر خوارج، وجہ بنے اتھ اندر یہود۔ ابن سیرین رحمت اللہ علیہ، بوٚڑ بار محدث، یِم تعبیر رؤیہٕکۍ بٔڑ بار عالم چھِ، یعنی خوابن ہُنٛد تعبیر یِم زیادٕ زانان چھِ، تِم چھِ ابن سیرین رحمت اللہ۔ ییٚلہِ یِم حج کرنہٕ خٲطرٕ گٔے، دَپان، مےٚ وُچھ اکھ شخص، یِہوٚے وُچھ مےٚ طواف کران کعبۃ اللہس، مگر پنٕنۍ اتھٕ تھوٚد تُلِتھ رۄبس کران زارٕ پار، اے میانہِ پروردگار، ژٕ کر مےٚ معاف، ژٕ کر مےٚ معاف، ژٕ کر مےٚ معاف۔ مگر سۭتۍ ونان، پروردگار، مےٚ چھِ پتہ ژٕ کرکھ نہٕ مےٚ معاف۔ سۭتۍ ونان، اے میانہِ رۄبہٕ، مےٚ چھِ پتہ ژٕ کرکھ نہٕ مےٚ معاف کینٛہہ۔ ابن سیرین رحمت اللہ علیہ گوٚو حیران، یہِ ووٚنُن نزدیٖک، دوٚپنس، گوٚبرا، ژٕ کیازِ چھُکھ ونان یہِ؟ دعا کیٛاہ چھُ؟ اُمید چھِ تھاوُن۔ رۄبہٕ سُنٛد دربار چھُ اُمید تھاوُن، رۄبا، ژٕ کر مےٚ مغفرت۔ یہِ چھُنہٕ ونُن کہِ مےٚ چھُ پتہ ژٕ کرکھ نہٕ مےٚ معاف کینٛہہ۔ دوٚپنس، ہے میانہِ رفیق، میانہِ شفیق، سوال کرن والہِ، مےٚ چھُ یہِ پتہ کہِ مےٚ کرِ نہٕ معاف پروردگار۔ دوٚپنس، سُہ شوٹھ چھُ تِمن بدبختن اندر، یِم ٲسۍ امام حسین سٕنٛدۍ قاتل، یِم ٲسۍ، تِمنٕے اندر اوسُس بہٕ شوٹھ تہِ تمہِ ساتہٕ موجود۔ تِمنٕے اندر اوسُس بہٕ تہِ رٔلِتھ، یِمو یہِ حظ یہِ امام عثمان رضی اللہ تعالیٰ عنہ، یِمو حضرت عثمان رضی اللہ تعالیٰ عنہ شہادتس واتنو، سُہ شوٹھ تہِ اوس تِمن قاتلن اندر۔ توے چھُس دپان، پروردگارا، مےٚ چھُ پوٗرٕ پتہ، بہٕ چھُس بڑیو مجرمو اندر، ژٕ کرکھ نہٕ معاف کینٛہہ۔ اور ییٚلہِ وۄنۍ خلیفہ آیہِ بناونہٕ، حضرت علی رضی اللہ تعالیٰ عنہ 40 ہجری تام چھُ خلافت چلاوان۔ مگر یِم آیہِ کوفہٕ چہِ مسجدِ اندرٕے شہادتس واتناونہٕ۔ کوفہٕ چہِ مسجدِ اندرٕے آیہِ شہادتس واتناونہٕ حضرت علی کرم اللہ تعالیٰ وجہہ۔ توے چھُ محاور، محاور چھُ الکوفی لا یوفی۔ دپان یِم کوفٕکۍ روزن وٲلۍ چھِ، یِم نسا چھِ وفادٲری ہاوان۔ کوفٕکۍ روزن وٲلۍ چھِنہٕ وفادٲری ہاوان کینٛہہ۔ یِم چھِ آسان کالہٕ صحیح صُبحن۔ یی کوٚر یِمو کٔمِس سۭتۍ؟ حضرت عثمان، حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ یِموٕے کوفہٕ کیوٕے واتنو شہادتس تہِ حضرت علی کرم اللہ تعالیٰ وجہہ۔ مگر علی سٕنٛدِس شہادتس پٮ۪ٹھ یہِ ماتم زنی آیہِ نہٕ مناونہٕ، علی سٕنٛدِس شہادتس پٮ۪ٹھ آیہِ نہٕ ماتم زنی مناونہٕ کینٛہہ۔ اور انشاءاللہ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ بیٚیِس جمعہس اندر کرو یہِ وضاحت امام حسین سٕنٛز، یہِ حظ یہِ حضرت عثمان رضی اللہ تعالیٰ عنہ سٕنٛز شہادت، علی رضی اللہ تعالیٰ عنہ سٕنٛز شہادت۔ اور امہِ پتہٕ چھِ بٔڑۍ زٕ جنگ گژھان، مگر یِم چھِ گژھان علی رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس اندر، جنگِ جمل تہٕ جنگِ صفین۔ جنگِ جمل تہٕ جنگِ صفین، یِم چھِ بٔڑۍ زٕ جنگ گژھان۔ اور جنگِ جمل چھُ گژھان عائشہ رضی اللہ تعالیٰ عنہا مقابل کٔمِس سۭتۍ؟ حضرت علی رضی اللہ تعالیٰ سۭتۍ۔ اور جنگِ صفین چھُ گژھان یہِ حظ یہِ امیر معاویہ رضی اللہ تعالیٰ عنہس تہٕ بیٚیہِ حضرت علی رضی اللہ تعالیٰ عنہس۔ امیُک کیٛاہ وجہ چھُ آسان، امیُک بیک گراوُنٛڈ کیٛاہ چھُ آسان، انشاءاللہ کرو بیٚیِس جمعہس اندر۔ بارک اللہ۔